کہ ژٕ چھُکھ مےٚ پیٚٹھ نژان آسان، مگر اکھ دۄہ چھی ژےٚ چھی میٲنِس ٹھِکانَس اَندر یُن، یعنی چون ٹھِکان چھُ مےٚ نِش، تمشی علی ظہری و مصیرک فی بطنی، چون ٹھِکان چھُ مےٚ یِڑان۔ أمِس جوانَس چھِ یہِ قبر آسان ناد لایا، گۄڈنیُک ناد چھُس یِہوے آسان اور امہِ پَتَن دوٚیِم ناد أمِس جوانَس، أمِس بُزرگَس، أمِس مُسلمانَس، أمِس کٔلمہٕ گوس آسان یہِ قبر ناد لایا۔ ژٕ چھُکھ آسان زٔمیٖنَس پٮ۪ٹھ اَسان، ژٕ چھُکھ آسان اَمہِ آیہِ پَکان کہِ ژےٚ چھی اللہ تعالیٰ سُنٛد کلام مٔشروٗب، ژےٚ چھی آسان بانٛگ بٲنٛگ پَران، ژےٚ چھی یہِ مُعزِن اَذان آسان دِوان، مگر چٲنۍ گاڑِ چھِ رِکاڈ بَڑِ آسان چَلان۔ ییٚمہِ ساتَن ژٕ کُنہِ قبرِستانَس نِش چھُکھ واتان، پَتہٕ چھُکھ احترام ہاوان، اللہ تعالیٰ سُنٛد خوف چھی نہٕ کِہیٖنۍ۔ کیٚنٛہہ کٔری نہ ژےٚ مُسلط اللہ تعالیٰ بے روزگٲری، کِژھ برکت کِتھ پٲٹھۍ کٔری ژےٚ اللہ تعالیٰ رِزقَس اَندَر برکت۔ ییٚمہِ ساتَن ژٕ کُنہِ قبرِستانَس پٮ۪ٹھ چھُکھ واتان، تَتھ چھُ پَنُن ٹایپ رِکاڈ بنٛد کَران، مگر ییٚمہِ ساتَن ژےٚ جوان بانٛگ چھی گژھان، ژٕ چھی نہٕ تَتھ سۭتۍ مَس تہِ گژھان کِہیٖنۍ، ژٕ چھُکھ گٔلِیَن تہٕ کوچَن آسان پھیران، ژٕ چھُکھ دۄہَس تہٕ راتَس یوٗٹیوٗبَس پٮ۪ٹھ آسان نَژان، ژٕ چھُکھ فیس بُک آسان دۄہَس تہٕ راتَس چَلان، ژٕ چھُکھ پَنُن یہِ وقت ضایع ژھٕنان کٔرِتھ۔ کِتھ کٔنۍ نہ مُسلط ژےٚ اللہ تعالیٰ بے روزگٲری، کِتھ پٲٹھۍ کَرِ سٲنِس رِزقَس اَندَر اللہ تعالیٰ برکت۔ ییٚمہِ ساتَن أسۍ اللہ تعالیٰ سٕنٛز بے وفا بَنے، ییٚمہِ ساتَن اَسہِ اللہ تعالیٰ سُنٛد یہِ کَلام، یہِ پَژھِ پُشتہٕ ترٛوو یہِ کَلام اللہ تعالیٰ سُنٛد، اور اکھ بہتریٖن قول اکھ اوٚن مےٚ اللہ تعالیٰ ذہنَس اَندَر، امام بن یحیٰ بن سعید رحمت اللہ علیہ، تٔمۍ سُنٛد یہِ اکھ قول اکھ چھُ، سُہ چھُ فرماوان مےٚ دوٚپ، اے آدم سٕنٛدۍ اولاد، لو خاف النار كما يخاف الفقر، اے آدم سٕنٛدۍ اولاد، یِتھ پٲٹھۍ ژٕ اتھ فقیٖری چھُکھ پھَژان، لو خاف النار كما يخاف الفقر، یِتھ پٲٹھۍ اتھ غریٖبی اتھ غُربتَس چھُکھ ژٕ کھَژان، اگر ژٕ نارَس کھَژان یِتھ پٲٹھۍ، دخل الجنہ، ژٕ گژھان تیٚلہِ جنت سَمر۔ سانٮ۪ن جوانن چھِ صرف یِہوے چیٖز کہِ أسۍ چھِ بے روزگار، مگر ییٚمہِ چیٖزُک خیال چھُنہٕ یِمَن جوانَن کِہیٖنۍ کہِ اَسہِ ما چھِ اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر گژھُن، اَسہِ ما چھِ اللہ تعالیٰ ہَس نِش پِرٛژھگٲر، اے آدم سٕنٛدۍ اولاد، اے آدم سٕنٛدۍ اولاد، تَزحق علی ظہری و تبکی فی بطنی، ژٕ چھُکھ زٔمیٖن پٮ۪ٹھ نژان آسان، مَستہٕ مدہوش آیَس اَندَر، ژےٚ چھی نہٕ کٕہٕنۍ تہِ وہمہٕ گُمان آسان، ژےٚ چھی نہٕ ییٚمہِ چیٖزُک خیالٕے آسان کہِ مےٚ ما چھِ قبرِ اَندَر گژھُن، مےٚ ما چھِ اللہ تعالیٰ ہَس بٕتھِ کَنہِ جواب دیُن، و تبکی فی بطنی، ییٚمہِ ساتَن ژٕ مےٚ یِڑ اَندَر اِکھ، ژےٚ چھی تَتہِ وَدُن، تَتہِ وَدَکھ ژٕ ییٚمہِ ساتَن ژٕ میٛٲنِس شِکوَس اَندَر اِکھ، یعنی ییٚمہِ ساتَن ژٕ قبرِ اَندَر اِکھ، تَتہِ چھی ژےٚ وَدُن۔ اور امہِ پَتَن ترٛیٚیِم عالم أمِس قبر لایا، اے آدم سٕنٛدۍ اولاد، تأکل حرام علی ظہری، ژٕ چھُکھ مےٚ پیٚٹھۍ آسان پَکان، ژٕ چھُکھ حرام آسان کھٮ۪وان، یہِ تِجارت کَرَن وول یُس وَنان چھِ میٛٲنِس تِجارتَس چھِنہٕ برکت کِہیٖنۍ، یہِ چھُ سوٗد خوری منٛز مُبتلا، تأکل حرام علی ظہری، ژٕ چھُکھ آسان دُنیاہَس اَندَر حرام کھٮ۪وان، و تأکل دیدان فی بطنی، مگر ییٚمہِ ساتَن ژٕ میٛٲنِس ٹھِکانَس اَندَر اِکھ، ییٚمہِ ساتَن ژٕ مےٚ یِڑ اَندَر اِکھ، تَتہِ چھی اَنٲیی پاک پَروَردِ، تَتہِ چھی پاک چھُن۔ گویا یہِ حدیٖث مُبارک کوتاہ عظیٖم حدیٖث مُبارک چھی سانہِ خٲطرٕ، ییٚمہِ ساتَن اَکھ جوان یہِ چیٖز، یا ییٚمہِ ساتَن اَکھ بُزرگ یہِ چیٖز یاد تھایہِ کہِ مےٚ چھِ قبرِ اَندَر وَسُن، مےٚ چھِ اللہ تعالیٰ ہَس بٕتھِ کَنۍ جواب دیُن، اگر أمِس اِنسانَس ذہنَس اَندَر یہِ چیٖز روزِ، أمِس جوانَس ترٛایہِ نہٕ اللہ تعالیٰ پَتھر، أمِس جوانَس کَرِ نہٕ اللہ تعالیٰ بے روزگٲری مُسلط، أمِس تِجارت کَرَن وٲلِس کَرِ نہٕ اللہ تعالیٰ، یعنی أمِس چھِنہٕ رِزقَس اَندَر برکت کِہیٖنۍ، مگر ییٚمہِ ساتَن یہِ چیٖز یی یاد تھایہِ کہِ مےٚ چھِ اللہ تعالیٰ ہَس بٕتھِ کَنۍ کھڑا گژھُن، ییٚمہِ ساتَن یہِ چیٖز یی یاد تھایہِ، أمۍ سٕنٛدِس رِزقَس کَرِ اللہ تعالیٰ بَرکت۔